السلام عليكم ورحمة الله. مےٚ اوس نہٕ کانٛہہ تہِ مقصد وٕنکیٚنَس ویٖڈیو بَناونُک. میٛانہِ ویٖڈیوُک مقصد چھُ بَس یوٗتاہ. وۄنۍ اوسُس بہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ تہٕ تَتہِ وٕچھ مےٚ اَکھ جیسے کہِ ہم کہتے ہیں دُکھد بھری خبر ہے. کیٛازِکہِ وٕنی چھُ اَکھ ایٚکسِڈٮ۪نٛٹ گوٚمُت پٲنٛزِنٲرِس منٛز, یَتھ منٛز ویگنار تہٕ سکوٗٹی چھِ, پَتہ نہیں کِس نے کِس کو ٹکر ماری ہے, لیکِن وہاں پے جو میں نے سنا ہے, میں نے دیکھا ہے کہ 3 لوگوں کی ڈیتھ آن سپاٹ ہوئی ہے. تو بہٕ چھُس کران سٲلِمن بایَن رِکویسٹ, کیٛازِکہِ آز چھُ عیٖد, وٕنکیٚنَس چھِ سٲلِم گَرِ آسان درٛامٕتۍ چَکرَس. تہٕ مہربٲنی کٔرِتھ, میٛٲنۍ میسیج چھِ یِژٕ کہِ بایِک چَلٲیتو وارٕ وارٕ مہربٲنی کٔرِتھ, کیٛازِ وٕنکیٚن چھِ واریاہ زیادٕ بھیٖڑ آسان. میں نے ایسے بھی بندے دیکھے جو بائک کو اتنا تیز چلاتے ہیں, سمجھے چھُ نہٕ یِوان, پھر ہمیں مطلب یہ سب دیکھنا پڑتا ہے. اسی لیے مےٚ پے مجبوٗرن یہِ ویٖڈیو بناوُن. تہٕ میٲنۍ میسیج ٲس یِژٕے, بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ وَنان کہِ مہربٲنی کٔرِتھ بایِک چلٲیتو وارٕ وارٕ.